کۭژاہ خٲر خٲہی چھُ ملحوظ نظر تھاوان ییٚمہِ اُمتُک غمخوار پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن اوس خوٗب معلوٗم زِ مال و دولت آسنہٕ باوجوٗد ہیٚکن نہٕ یِم اکھ حج کٔرِتھ، یِمن آسہِ نہٕ سُہ تہِ شوق، تہٕ پتہٕ کتہِ کرن یِم پرٛٮ۪تھ ؤری حج؟ اور أمِس کیٛاہ بدلہٕ دی رۄبِ کائنات؟ زن تہِ ہسا چھُ یہِ تَمے دۄہ زامُت ماجہِ، یعنی گۄنہو نِش پاک۔ اللہ اکبر۔ یہِ چھُ واپس یِوان تِتھے پٲٹھۍ زن تہِ چھُ ماجہِ یہِ زامُت معصوٗم انسان گۄنہو نِش۔ حمد و ثنا، شکر و سپاس کائنات کِس خالق کائنات، مالک ارض و سماوات، مدبر اعلیٰ، منتظم اعلیٰ، ذات ذوالجلال حضرت اللہ جل وعلا سٕنٛدِ خٲطرٕ حق تہٕ سزاوار۔ یِہوٚے اللہ رب العزت واتنٲیِن سانہِ طرفہٕ لاتعداد درود و سلامن ہٕنٛز ڈٲلۍ کائنات کِس معلم کائنات، سید الاولین والآخرین، احمد مجتبیٰ، حبیب کبریا، برذات مقدس و اطہر، خیر الانام، نبی آخر الزمان، جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تِہنٛدِس ذُریتس پٮ۪ٹھ، تِہنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ، تِہنٛدٮ۪ن تمام صحابۃ الکبار رضوان اللہ علیہم اجمعینن پٮ۪ٹھ ٲسِن اللہ رب العزت سٕنٛز رحمت، اللہ رب العزت سٕنٛز سلامتی۔ اللہ رب العزت کٔرِن تمام مُسلمانن پننِس رحمتس اندر جاے، پننِس مغفرتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ اسہِ بوٗز پٔتمِس جمعہس اندر مکۃ المکرمہٕکۍ کینٛہہ مختصر فضائل اور بیٚیہِ خانہ کعبٕکۍ کینٛہہ مختصر فضائل شاگردانہٕ الفاظن اندر آیہِ تۄہہِ برونٛٹھ کنہِ بیان کرنہٕ۔ یِتھ پٲٹھۍ زن اللہ رب العزتن چھُ بنومُت مکۃ المکرمہ واریاہ زیادٕ عظمت وول شہر، یِتھے پٲٹھۍ چھُ رۄبِ کائناتن بنومُت مدینہ منورہ واریاہ زیادٕ عظمت وول شہر۔ مکۃ المکرمہ سۭتۍ اوس سٮ۪ٹھاہ زیادٕ محبت ابراہیم علیہ الصلوۃ والسلام کران اور خانہ کعبس سۭتۍ۔ اور نبی رحمت صلی اللہ علیہ وسلم تہِ ٲسۍ سٮ۪ٹھاہ زیادٕ محبت کران مکۃ المکرمہ سۭتۍ اور خانہ کعبس سۭتۍ۔ یِتھ پٲٹھۍ زن ابراہیم علیہ الصلوۃ والسلامو مکۃ المکرمہ حرم دیُت قرار، حرمت وول دیُتُن قرار، یِتھے پٲٹھۍ چھُ دِوان مدینہ منورہس حرمت وول قرار، حرم قرار پیغمبر آخر الزمان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ زن ابراہیم علیہ الصلوۃ والسلام گوٚو مکۃ المکرمہ خٲطرٕ، اتہِ کٮ۪ن روزن والٮ۪ن لوٗکن ہٕنٛدِ خٲطرٕ، اِہنٛدِ زِراعت خٲطرٕ، کھٮ۪ن چٮ۪ن خٲطرٕ سٮ۪ٹھاہ زیادٕ برکتُک دُعا کران، یِتھے پٲٹھۍ چھُ مدینہ منورہ کٮ۪ن لوٗکن ہٕنٛدِ خٲطرٕ، اِہنٛدِس زِراعتس خٲطرٕ امہِ کھۄتہٕ دۄگنہٕ برکتُک دُعا گوٚمُت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یِتھ پٲٹھۍ اَسہِ ووٚن زِ اگر کانٛہہ اِنسان مکۃ المکرمہس متعلق بدظنی تھایہِ، غلط ارادٕ تھایہِ، بد امنی پھٲلاونٕچ کوٗشش کرِ، سُہ ہیٚکہِ سٮ۪ٹھاہ زیادٕ اللہ رب العزت سٕنٛدِ عذابُک شکار گٔژھِتھ۔ اور یِتھے پٲٹھۍ یُس تہِ اِنسان مدینہ منورہس متعلق غلط خیال تھایہِ، تتہِ کٮ۪ن لوٗکن متعلق غلط خیال تھایہِ، تتہِ ہیٚیہِ بد امنی پھٲلاونٕچ کوٗشش کرِ، یہِ اِنسان پِگلہِ دُنیاہس اندر تِتھے پٲٹھۍ، تِتھے پٲٹھۍ کرِ أمِس ختم رۄبِ کائنات، یِتھ پٲٹھۍ زن نوٗن چھُ آبس اندر ختم سپدان۔ یہِ چھُ فرمان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ ییٚلہِ أسۍ پران چھِ بخاری کتاب فضائل المدینہ، حضرت انس رضی اللہ تعالیٰ عنہ کران بیان، فرماوان، "ليس من بلد إلا سيطأه الدجال إلا مكة والمدينة۔" اللہ اکبر۔ فرماوان زِ رسول اللہ صلی اللہ علیہ وسلم ہو فرمو زِ کٕہٕنۍ تہِ شہر بچہِ نہٕ، یوٚت نہٕ دٲخل گژھِ دجال، أمۍ سُنٛد فتنہٕ۔ اور کٕہٕنۍ تہِ شہر بچہِ نہٕ یتھ نہٕ پامال کرِ دجال، لیکن سوائے بچن زٕ شہر، مکۃ المکرمہ بیٚیہِ مدینہ منورہ۔ یمن دۄن عظیم شہرن اندر ہیٚکہِ نہٕ دجال دٲخل گٔژھِتھ کینٛہہ، امِچ حرمت ہیٚکہِ نہٕ دجال پامال کٔرِتھ کینٛہہ۔ یہِ چھُ فرمان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ییٚلہِ أسۍ وٕچھان چھِ ابن ماجہ یا امام احمد، أمۍ تہِ اوٚنمُت مسند احمدس اندر زِ خانہ کعبس اندر، بیت اللہس اندر اکھ نماز پرٕنۍ چھِ باقی مساجدو بنسبت، اتھ چھُ 1,00,000 کھۄتہٕ زیادٕ ثواب لیکھان رب کائنات۔ اللہ اکبر۔ بلکہ 1,00,000 کھۄتہٕ زیادٕ افضل ترین نماز چھِ رب کائنات سٕنٛدِ دربار یہِ نماز یتھ زن ادا یی کرنہٕ مکۃ المکرمہس اندر، بیت اللہس اندر۔ یہِ چھِ امِچ عظمت۔ اور یِتھے پٲٹھۍ یُس زن اکھ نماز ادا کرِ مسجد نبویس اندر صلی اللہ علیہ وسلم، تٔمِس چھُ باقی مساجدن بنسبت ساسن نمازن ہُنٛد ثواب، بلکہ یِمو کھۄتہٕ افضل۔ یہِ چھُ بیان کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور انشاء اللہ الرحمن، رب سٕنٛدِ فضلہٕ تہٕ کرمہٕ سۭتۍ وۄنۍ وٕچھو أسۍ حجٕکۍ کینٛہہ فضٲیل بیٚیہِ اَمِکۍ احکام۔ اَسہِ چھُ خوٗب معلوٗم زِ دیٖنِ اسلامٕچ بُنیاد چھِ پانٛژن ارکانن پٮ۪ٹھ، پانٛژن بُنیٲدی چیٖزن پٮ۪ٹھ دارمدار تھاوان۔ گۄڈٕنیُک زِ شہادت دِنۍ رۄبِ کائناتس ورٲے چھُنہٕ کٕہٕنۍ تہِ معبوٗدِ برحق، یعنی رۄب ہسا چھُ معبوٗدِ برحق، معبوٗدِ حقیٖقی۔ اور محمد صلی اللہ علیہ وسلم چھِ أمۍ سٕے رۄب سٕنٛدۍ، أمۍ سٕے اللہ رب العزت سٕنٛدۍ بندٕ، أسۍ ونو بندے خاص، اور بیٚیہِ أمۍ سٕے رۄبِ کائنات سٕنٛدۍ رسول علیہ الصلوۃ والسلام۔ امہِ پتہٕ نماز قٲیِم کرٕنۍ، یہِ چھُ دوٚیِم رُکُن۔ اور امہِ پتہٕ چھُ زکوٰۃ ادا کرُن۔ اور امہِ پتہٕ چھُ ماہِ رمضان چہِ روزٕ دٲری تھاوٕنۍ، روزٕ تھاوٕنہِ۔ اور امہِ پتہٕ چھُ بیت اللہُک حج کرُن۔ یِم چھِ بُنیٲدی پانٛژھ ارکان اسلامس اندر، یا کُنہِ ساتہٕ چھِ ترتیٖب تھوڑا لاسٹ کٮ۪ن دۄن ہورٕ یورٕ تہِ گژھان۔ گوٚو، یِمن پانٛژن بُنیادن اندر چھُ اکھ اہم بُنیاد، اکھ اہم رُکُن، سُہ گوٚو حجِ بیت اللہ کرُن۔ اور اسہِ چھُ خوٗب معلوٗم زِ یُس زن طاقت آسہِ تھاوان، استطاعت آسہِ تھاوان، زندگی اندر گژھِ سُہ کم از کم اکہِ لٹہِ فرض حج ادا کرُن۔ تٔمِس پٮ۪ٹھ چھُ فرض حج سپدان، چاہے سُہ مرد چھا، چاہے خاتوٗن چھا، اکہِ لٹہِ گژھِ کم از کم حج یہِ کرُن۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن بیان زِ رسول کائنات صلی اللہ علیہ وسلم ہو فرمو، "أيها الناس قد فرض الله عليكم الحج فحجوا۔" اللہ اکبر۔ فرمووُکھ زِ نبی رحمت صلی اللہ علیہ وسلم ہو کوٚر بیان زِ اے لوٗکو، تۄہہِ پٮ۪ٹھ آو حج فرض قرار دِنہٕ، یعنی فرض کوٚر تۄہہِ پٮ۪ٹھ رۄبِ کائناتن حج کرُن بیت اللہُک، لہذا تُہۍ کٔرِو حج۔ اکھ شخص ووٚتھ أمۍ کوٚر بیان، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ پرٛٮ۪تھ ؤری چھا حج کرُن؟ یعنی أمۍ پرٛژھ، پرٛٮ۪تھ ؤری چھا حج فرض؟ گۄڈٕنٮ۪تھ کٔرٕکھ خاموشی اختیار، حتیٰ کہ أمۍ پرٛژھ ترٛیٚیہِ لٹہِ یِہوٚے سوال۔ اور اَمہِ پتہٕ دیُتہس جواب، فرموہس، "لو قلت نعم لوجبت ولما استطعتم۔" مسلم کہِ حوالہٕ فرموہس زِ اگر بہٕ ونہٕ اوا، تیٚلہِ گژھِ ہا یہِ حج وٲجِب کرُن تۄہہِ پٮ۪ٹھ پرٛٮ۪تھ ؤری۔ لیکن تُہۍ ہیٚکِو نہٕ اَمِچ استطاعت تھٲیِتھ، اَمیُک طاقت ہیٚکِو نہٕ تُہۍ تھٲیِتھ۔ گوٚو، کۭژاہ رٕژر، کۭژاہ خٲر خٲہی چھُ ملحوظ نظر تھاوان ییٚمہِ اُمتُک غمخوار پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن اوس خوب معلوم زِ مال و دولت آسنہٕ باوجود ہیٚکن نہٕ یِم اکھ حج کٔرِتھ، یِمن آسہِ نہٕ سُہ تہِ شوق، تہٕ پتہٕ کتہِ کرن یِم پرٛٮ۪تھ ؤری حج؟ فرضیت حجن متعلق چھِ اہم پانٛژھ شروٗط یاد تھاوٕنۍ۔ شیٚیِم تہِ چھُ، لیکن پانٛژھ چھِ بُنیٲدی اہم، پانٛژھ شرط یاد تھاوٕنۍ۔ گۄڈٕنیُک چیٖز اسلام، یعنی حج چھُ فرض یُس زن مُسلمان آسہِ، غٲر مُسلمس پٮ۪ٹھ نہٕ کینٛہہ۔ گوٚو، یہِ چھُ گۄڈٕنیُک شرط۔ دوٚیِم، عقل، یعنی یہِ گژھِ آسُن عاقل، یہِ گژھِ آسُن عقل و شعوٗر تھاوَن وول مُسلمان، یہِ گژھِ باشعوٗر مُسلمان آسُن، أمِس پٮ۪ٹھ چھُ حج فرض۔ اور ترٛیٚیِم چیٖز، یہِ گژھِ آسُن بلوغتس ووتمُت، یعنی بلوغت چھُ ترٛیٚیِم شرط۔ زِ یُس زن بالغ انسان آسہِ، مُسلمان آسہِ، تٔمِس پٮ۪ٹھ چھُ حج فرض۔ نابالغ بچہٕ چھُنہٕ مُکلف آمُت اَمہِ خٲطرٕ ٹھہراونہٕ کینٛہہ، حالانکہ سُہ تہِ ہیٚکہِ حج کٔرِتھ، سُہ تہِ ہٮ۪کون أسۍ حجس نِتھ۔ تٔمِس تہِ دی رۄبِ کائنات ثواب، بیٚیہِ یِم تِم کرناین أمِس بچس حج، تِمن تہِ لیکھِ رۄبِ کائنات ثواب۔ لیکن یُتھُے یہِ بلوغتس واتہِ، یعنی یُتھُے یہِ بلوغتس واتہِ، ییٚلہِ پتہٕ أمِس استطاعت آسہِ، پتہٕ چھُ أمِس پنُن فرض حج ادا کرُن۔ ژوٗرِم چیٖز، یہِ گژھِ آسُن مُسلمان آزاد۔ یہِ گژھِ نہٕ ظُلمہٕ زیادتی اندر آسُن آمُت ہٮ۪نہٕ، یہِ گژھِ نہٕ غلام آسُن، تیٚلہِ چھُنہٕ أمِس پٮ۪ٹھ حج فرض، بلکہِ یہِ گژھِ آزاد مُسلمان آسُن اور أمِس پٮ۪ٹھ چھُ حج فرض۔ پوٗنٛژِم چیٖز زِ أمِس گژھِ استطاعت آسٕنۍ، یعنی یہِ گژھِ حج کرنس پٮ۪ٹھ قدرت تھاون وول آسُن۔ یہِ گژھِ مٲلی طور تہِ آسُن صاحب ثروت، اور أمِس گژھِ جسمٲنی طور تہِ قوت آسٕنۍ۔ یہِ گژھِ آسٕنۍ جسمٲنی استطاعت تہِ تھاون وول، اور حج کٮ۪ن ایامن تانی گژھِ أمِس ممکن آسُن مکۃ المکرمہ واتُن، بیت اللہ واتُن۔ یِمن پٮ۪ٹھ چھُ حج فرض۔ رۄب چھُ کران بیان، "وللہ علی الناس حج البیت من استطاع الیہ سبیلا"، زِ اللہ رب العزتن کوٚر لوٗکن پٮ۪ٹھ حج فرض، ییٚمِس استطاعت آسہِ، یُس زن امِچ قدرت، امیُک طاقت تھاون وول آسہِ۔ استطاعت چھُ مُراد الزاد والراحلۃ، یعنی أمِس گژھِ زادِ راہ تہِ آسُن۔ أزکِس زمانس اندر ونو أسۍ کِراے، کھٮ۪ن چٮ۪ن، یِم چیٖز گژھن أمِس آسٕنۍ۔ اور امہِ پتہٕ گژھٮ۪س آسٕنۍ سوٲرۍ۔ أمِس گژھِ اتھ سُمبتھ کِراے تہِ آسٕنۍ۔ یہِ گژھِ یہِ استطاعت تھاون وول آسُن، تیٚلہِ ہیٚکہِ یہِ حج کٔرِتھ۔ وۄنۍ اگر کانٛہہ انسان چھُ، أمِس چھُ مال، یہِ ہیٚکہِ حج کٔرِتھ، مال چھُ أمِس موٗجوٗد، لیکن أمِس چھَنہٕ جسمٲنی قوت کینٛہہ، یہِ چھُنہٕ جسمٲنی طاقت تھاوان کینٛہہ، أمِس پٮ۪ٹھ چھُ تیٚلہِ لٲزِم کہِ یہِ سوزِ پننہِ طرفہٕ کٲنٛسہِ حج کرنہٕ خٲطرٕ۔ کٔمِس انسانس سوزِ، تٔمۍ گژھِ آسُن گۄڈٕنیتھ پنُن فرض حج ادا کوٚرمُت۔ کیازِ؟ خاتوٗنہ اکھ ٲس، یہِ ٲس حج بیت اللہ کران، طواف کران۔ یہِ ٲس ونان، "لبیک عن شبرمہ"، بہٕ ہسا چھَس حٲضِر کٔمۍ سٕنٛدِ طرفہٕ؟ شبرمہ سٕنٛدِ طرفہٕ۔ رسول اللہ صلی اللہ علیہ وسلم ہو بوٗز، یِمو فرمو أمِس زِ شبرمہ کُس چھُ؟ روایتن اندر چھُ زِ أمۍ ووٚن، یا تہِ چھُ مےٚ یہِ بوے، یا تہِ چھُ یہِ مےٚ رشتہٕ دار، أمۍ سٕنٛدے طرفہٕ چھَس بہٕ یہِ حج کران۔ رسول رحمت صلی اللہ علیہ وسلم آو فرمو أمِس، کیٛاہ ژےٚ چھُتھا پنُن فرض حج ادا کوٚرمُت؟ أمۍ دوٚپ، نہ۔ رسول اللہ صلی اللہ علیہ وسلم ہا فرموس، تیٚلہِ کر گۄڈٕنیتھ پنُن فرض حج ادا، ادٕ کر شبرمہ سٕنٛدِ طرفہٕ یہِ حج ادا۔ گوٚو، اتٮ۪ن توٚر اَسہِ فکرِ، ییٚمۍ انسانن نہٕ پنُن فرض حج ادا آسہِ کوٚرمُت، سُہ ہیٚکہِ نہٕ بیٚیہِ سٕنٛدِ طرفہٕ حج کٔرِتھ کِہیٖنۍ۔ اور لاسٹُک شیٚیِم شرط، یہِ چھُ خصوٗصی طور خواتیٖنن ہٕنٛدِ خٲطرٕ، مستوٗراتن ہٕنٛدِ خٲطرٕ۔ فرمو رسول رحمت صلی اللہ علیہ وسلم ہا، بخاری مسلم کہِ حوالہٕ، فرمووُکھ، لا يحل لامرأة أن تسافر ثلاثا إلا ومعها ذو محرم منها۔ وۄنۍ اگر أسۍ حال وٕچھو پننہِ کٔشیٖرِ ہُنٛد تہِ، ییٚتہِ چھُ مول موج سوزان بعض اوقات، اکھ گوٚو اسلام آباد پٮ۪ٹھ سوزُن شہر تام یا شہرٕ سوزُن اسلام آباد، بیٛاکھ گوٚو آوُٹ آف سٹیشن چھِ سوزان أسۍ بچن، پننٮ۪ن کورٮ۪ن خصوٗصی طور۔ پتہٕ ییٚلہِ ونان أمِس، أمِس کُس چھُ سۭتۍ؟ دپان، فلٲنی جایہِ چھُ مےٚ فلٲنۍ دوس، تٔمۍ سُنٛدُے نیٚچُو چھُ سۭتۍ، یِم حظ بارٕنۍ، یِہوٚے چھُ سۭتۍ۔ چھا اجازت امیُک؟ اور دپان، أمِس چھُنہٕ حظ فلٲنی ماستُر بوے تہٕ پۄپھتُر بوے، پِتُر بوے، یہِ حظ تٔمۍ سٕے سۭتۍ گٔمٕژ پرنہٕ خٲطرٕ آوُٹ آف سٹیشن، باقٕے ریاستن اندر یا باقٕے مُلکن اندر چھِ أسۍ سوزان۔ گوٚو، رسول رحمت صلی اللہ علیہ وسلم چھُنہٕ امیُک اجازتٕے دِوان کہِ کانٛہہ خاتوٗن، کانٛہہ کوٗر کیٛاہ ہیٚکہِ ترٛٮ۪ن دۄہن ہُنٛد مسافت طے کٔرِتھ، یعنی محرمس بغٲر۔ یہِ ہیٚکہِ نہٕ کٔرِتھ کینٛہہ، یہِ چھُنہٕ اجازت کینٛہہ۔ لیکن مُسلمان چھُ نماز تہِ آسان پرن وول، لیکن کورِ چھَس آسان واریاہ زیادٕ پانس دوٗر۔ اور یاد گژھِ مُسلمان تھاوُن زِ سۄ کوٗر ہیٚکہِ نہٕ زٕہٕے تہِ وفادار بٔنِتھ پننِس مٲلِس، یۄس زن آوُٹ آف سٹیشن کُنسٕے زٔنِس آسہِ۔ اگرچہِ سۄ خبر کۭژاہ نیک تہِ آسہِ، لیکن شیطان چھُ پتے آسان ہمیشہِ۔ شیطان چھُ ورغلاوان۔ بیٚیہِ چھِ یِمن آسان، بیٚیہِ چھِ ایج آسان یہِ۔ اتھ ایج اندر چھِ خصوٗصی طور آسان مٲلِس ماجہِ واریاہ زیادٕ خیال تھاوُن أمِس اولادس متعلق۔ گوٚو، ییٚلہِ وۄنۍ مُسلمان چھِ یہِ کٲم انجام دِوان، تیٚلہِ پزِ تٔمِس یاد تھاوُن رسول محترم صلی اللہ علیہ وسلم سُنٛد یہِ فرمان۔ یہِ نہ حظ چھُ ژےٚ اجازت دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ فرمان رسول رحمت صلی اللہ علیہ وسلم فرماوان، یُس مُسلمان حجٕکۍ تمام شرائط ہیٚکہِ پوٗرٕ کٔرِتھ، تٔمِس پزِ حج کرُن۔ فرمووُکھ، من أراد الحج فليتعجل، کہِ یُس تۄہہِ اندر ارادٕ چھُ تھاوان حج کرنُک، بس سُہ کٔرِن حج، یعنی سُہ کٔرِن جلدی اتھ منٛز، سُہ کٔرِن حج۔ فإنه قد يمرض المريض وتضيع الضالة وتغرز الحاجة۔ فرمووُکھ کہ ہو سکتا ہے اگر أمۍ ڈیٖل کٔر، مفہوم، اگر أمۍ تھوڑا ڈیٖلٕے ترٛٲو، ہو سکتا ہے یہِ زن پیوٚو پگاہ بٮ۪مار، یا أمِس زن روو زادِ راہ، یا أمِس زن آیہِ کانٛہہ کٲم درپیش، واریاہ اہم کانٛہہ کٲم، گوٚو یہِ ہیٚکہِ نہٕ تیٚلہِ پتہٕ حج کٔرِتھ۔ اس لیے فرمو رسول رحمت صلی اللہ علیہ وسلم، ییٚمِس تۄہہِ اندر استطاعت گژھِ، یُس یِم تمام شرائط آسہِ پوٗرٕ ہٮ۪کان کٔرِتھ، بس سُہ کٔرِن سا جلدی حج۔ اور حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ کرن بیان، فرمان زِ بہٕ سوزہاکھ پننہِ طرفہٕ کینٛہہ انسان تِمن شہرن کُن، یمن اندر لوٗکھ آسہِ ہن، تِمن آسہِ ہا مال، لیکن مال آسنہٕ باوجوٗد چھِنہٕ تِم حج کران کینٛہہ۔ بہٕ سوزہاکھ کینٛہہ لوٗکھ تور، بہٕ کرہا معلوٗم اور بہٕ لاگہا تِمن جُرمان، جزیہ۔ کیازِ؟ فرماوان، فرمان عمر رضی اللہ تعالیٰ عنہ، تِکیٛازِ تِم چھِنہٕ مُسلمان کینٛہہ۔ یہِ چھُ عمر رضی اللہ تعالیٰ عنہ سُنٛد قول، تِم چھِنہٕ پتہٕ مُسلمان کینٛہہ۔ ییٚمِس مال آسہِ، پتہٕ کرِ نہٕ حج۔ گوٚو مُسلمان گژھِ کھوژُن اتھ چیٖزس۔ حج کٮ۪ن فضائلن اندر تُہۍ وٕچھِو حجس کۭژاہ عظمت چھِ، کۭژاہ مقام تہٕ مرتب چھُ رسول رحمت صلی اللہ علیہ وسلم ہا بیان کوٚرمُت۔ گۄڈٕنیُک چیٖز فرمووُکھ، حج مبرورُک بدلہٕ چھُ جنت۔ فرمووُکھ، ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن بیان، الحج المبرور لیس لہ جزاء الا الجنہ۔ اللہ اکبر۔ فرمووُکھ، قبول گوٚمُت حج، اتھ چھُنہٕ کِہیٖنۍ تہِ بدلہٕ، بلکہِ چھُ اتھ جنت بدلہٕ، سوائے جنت۔ یعنی اتھ چھُ سیوٚد انسانس گارنٹی دِوان، ضمانت دِوان رسول رحمت صلی اللہ علیہ وسلم، حج مبرورُک بدلہٕ ہسا چھُ جنت۔ گوٚو مُسلمانس پزِ خیال کرُن۔ دوٚیِم چیٖز، حج چھُ تمام گۄناہن مٹاوان۔ عمرو بن عاص رضی اللہ تعالیٰ عنہ کرن بیان، فرمان، ییٚلہِ زن رۄبِ کائناتن میٲنِس دِلس اندر اسلامُک محبت ترٛوو، بہٕ ہسا گوس در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کوٚر عرض، اے عظمت والہِ پیغمبر علیہ الصلوۃ والسلام، کٔرِو حظ پنُن دستِ مبارک برونٛٹھ کُن، بہٕ حظ کرٕ بیعت۔ یُتھُے رسول رحمت صلی اللہ علیہ وسلم پنُن دستِ مبارک کوٚڑ، عمرو بن عاص رضی اللہ تعالیٰ عنہ نیوٗ دستِ مبارک پنُن واپس۔ رسول اللہ صلی اللہ علیہ وسلم ہا پرٛژھ أمِس، اے عمر، ژےٚ کیٛازِ کوٚرُتھ یہِ؟ ژےٚ کیٛازِ نیوٗ دستِ مبارک پتھ؟ أمۍ دیُت جواب، دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ کرٕ اسلامس پٮ۪ٹھ بیعت، بہٕ حظ کرٕ اسلام قبول، لیکن مےٚ حظ چھُ اکھ شرط یا رسول اللہ صلی اللہ علیہ وسلم، اگر بہٕ اسلام قبول کرٕ، کیٛاہ میٲنۍ تمام گۄناہ مٹایا رۄبِ کائنات؟ اللہ اکبر۔ رسول رحمت صلی اللہ علیہ وسلم ہاو دیُت یِمن جواب، فرمویس، اے میانہِ یارٕ، اما علمت ان الاسلام یہدم ما کان قبلہ۔ اللہ اکبر۔ فرمویس، اے میانہِ یارٕ، کیٛاہ ژٕ چھُکھ نہ زانان کہِ اسلام قبول کرنہٕ سۭتۍ چھِ رۄبِ کائنات پٔتِم تمام گۄناہ معاف کران؟ اللہ اکبر۔ امہِ پتہٕ فرموہس، وَأَنَّ الْهِجْرَةَ تَهْدِمُ مَا كَانَ قَبْلَهَا۔ فرموہس زِ ییٚلہِ انسان ہجرت چھُ کران، ہجرت سۭتۍ تہِ چھُ رۄبِ کائنات پٔتِم تمام گۄناہ معاف کران۔ اور امہِ پتہٕ فرموہس، وَأَنَّ الْحَجَّ يَهْدِمُ مَا كَانَ قَبْلَهُ۔ اللہ اکبر۔ فرمویس، یُس حج بیت اللہ چھُ کران، یُس زن حج چھُ کران، أمۍ سٕنٛدۍ تمام پٔتِم گۄناہ چھُ مٹاوان ذاتِ ذوالجلال حضرت اللہ جل وعلا۔ اللہ اکبر۔ اور فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو زِ حج تہٕ عمرہ روٗزِو ہمیشہِ کران، تِکیازِ یہِ ژلرایہِ تُہنٛز غُربت اور بیٚیہِ کرِ تُہنٛدۍ گۄناہ امہِ سۭتۍ رۄبِ کائنات تِتھ پٲٹھۍ مٹایہِ تُہنٛدۍ گۄناہ، یِتھ پٲٹھۍ زن نارٕ بٹھِ اندر شِشتٕرس چھُ زنٛگ تہٕ کھے دوٗر یِوان کرنہٕ، یِتھے پٲٹھۍ کرِ تُہنٛدۍ گۄناہ دوٗر رۄبِ کائنات۔ گوٚو مُسلمان گوٚژھ خیال تھاوُن۔ امہِ پتہٕ ترٛیٚیِم چیٖز، ایمان تہٕ جہاد پتہٕ چھِ ساروی کھۄتہٕ افضل تریٖن عمل حج بیت اللہ کرُن۔ بخاری مسلم کہِ حوالہٕ۔ گوٚو کوتاہ اہم چھُ یہِ حج کرُن، یُس زن استطاعت تھاوان آسہِ۔ ژوٗرِم چیٖز فرموو حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کرن بیان، فرماوان زِ یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حظ چھِ سمجھان افضل تریٖن عمل چھِ جہاد فی سبیل اللہ۔ کیٛاہ أسۍ کرو نا جہاد؟ رسول رحمت صلی اللہ علیہ وسلم ہاو دِتُکھ جواب، فرمونس، لكن أفضل الجهاد حج مبرور۔ فرموہس کہِ ساروی کھۄتہٕ افضل جہاد چھُ حج مبرور در دربار حضرت اللہ جل وعلا۔ بخاری کہِ حوالہٕ چھُ یہِ تہِ۔ اور اَمہِ پتہٕ پوٗنٛژِم چیٖز فرموو، عمر رسیٖد اِنسان، کمزور اِنسان یا خواتیٖن، یِہُنٛد ساروی کھۄتہٕ بوٚڑ جہاد چھُ حج بیت اللہ کرُن۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، جہاد الکبیر والضعیف والمرأة الحج والعمرة۔ فرمووُکھ زِ رسول اللہ صلی اللہ علیہ وسلم ہو فرموو کمزورن ہُنٛد جہاد اور خواتیٖنن ہُنٛد جہاد ہسا چھُ حج تہٕ عمرہ کرُن۔ اللہ اکبر۔ شیٚیِم چیٖز، یِم زن حجاجِ کرام چھِ آسان یا عمرہ کرن وٲلۍ چھِ آسان، یِم چھِ اللہ رب العزت سٕنٛدۍ مہمان۔ بیان چھُ یِوان کرنہٕ عبداللہ بن عمر رضی اللہ عنہما فرماوان زِ رسول کائنات صلی اللہ علیہ وسلم ہو فرمو، الغازی فی سبیل اللہ والحاج والمعتمر وفد اللہ۔ فرمووُکھ زِ یُس زن رۄب سٕنٛدِ دربار چھُ آسان لڑن وول، غازی، یہِ بیٚیہِ یُس زن حج کرن وول چھُ آسان، بیٚیہِ یُس زن عمرہ کرن وول چھُ آسان، یِم ہسا چھِ سٲری مہمان در دربارِ حضرت اللہ جل وعلا۔ یِم چھِ رۄب سٕنٛدۍ مہمان۔ اللہ اکبر۔ میزبان تہِ کوتاہ عظیٖم تہٕ مہمان تہِ کۭتیاہ عظمت وٲلۍ۔ گوٚو رۄب سٕنٛدۍ چھِ یِم مہمان۔ اَمہِ پتہٕ فرمووُکھ، دعاہم فاجابوا وسألوہ آتاہم فآتاہم۔ فرمووُکھ، یِم بُلٲے رۄبِ کائناتن، یِمو کوٚر لبیک۔ یِم آیہِ رۄب سٕنٛدِس نادس پٮ۪ٹھ حج کرنہٕ خٲطرٕ، عمرہ کرنہٕ خٲطرٕ۔ اور اَمہِ پتہٕ یہِ کینٛژھا یِم سوال چھِ کران رۄبِ کائناتس، یہِ کینٛژھا یِم منٛگان چھِ رۄبِ کائناتس، تہِ چھُ یِمن عطا کر حضرت اللہ جل وعلا۔ اَمہِ پتہٕ سٔتِم چیٖز، سفرِ حجس دوران اگر کٲنٛسہِ موت یی اِنسانس، تٔمِس چھُ بدلہٕ جنت۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، فمات کتب لہ اجر الحاج الی یوم القیامہ۔ فرمان، یُس زن دورانِ حج گُزریو، تٔمۍ سٕنٛدِ خٲطرٕ چھُ رۄبِ کائنات لیکھان برابر حج کرن وٲلۍ سُنٛد ثواب۔ کوٚت تام؟ الی یوم القیامہ، قیامتس تام۔ اللہ اکبر۔ اَمہِ پتہٕ فرموو، ومن خرج معتمرا فمات کتب لہ اجر المعتمر الی یوم القیامہ۔ فرمووُکھ، یُس زن عمرہ کرن وول آسہِ، عمرہس دوران گُزریو یہِ، یہِ درٛاو گرِ، لیکن یہِ گُزریو عمرہس دوران۔ فرمووُکھ، أمِس تہِ چھُ رۄبِ کائنات عمرہ کرن وٲلۍ سُنٛد ثواب لیکھان قیامتس تام۔ اللہ اکبر۔ کۭتیاہ عظمت وٲلۍ انسان چھِ یِم۔ اور اَمہِ پتہٕ ٲٹھِم چیٖز، اکھ حدیث مبارکہ چھُ واریاہ اہم مناسکِ حجس اندر یِوان بیان کرنہٕ، یُس زن حضرت عبداللہ بن عمر رضی اللہ عنہما چھُ کران بیان۔ فرماوان، رسول اللہ صلی اللہ علیہ وسلم ہو فرمو، ییٚلہِ تُہۍ بیت اللہ کہِ حجُک ارادٕ کٔرِو، ییٚلہِ تُہۍ قصد کٔرِو امیُک، ییٚلہِ تُہۍ نیٖرِو اور تۄہہِ یۄس سوٲرۍ آسہِ، اَمہِ کِس أکِس أکِس قدمس بدلہٕ چھُ رۄبِ کائنات تۄہہِ اکھ اکھ نیکی لیکھان اور اکھ اکھ گۄناہ مٹاوان حضرت اللہ جل وعلا۔ اور اَمہِ پتہٕ ییٚلہِ تُہۍ واتان چھِو عرفہ، ییٚلہِ تُہۍ وقوفِ عرفہ چھِو کران، اتھ منٛز چھُ اللہ رب العزت آسمانِ اعلیٰ ہس پٮ۪ٹھ یِوان، نزول کران۔ کِتھ پٲٹھۍ کران؟ سُہ زانہِ رۄبِ کائنات۔ اور فرشتن برونٛٹھ کنہِ، فرشتن گژھان مخاطب اور فرشتن منٛز فخر کران۔ کٕمن پٮ۪ٹھ؟ یِم زن عرفاتس اندر چھِ امہِ ساتہٕ آسان، یِمن حج کرن والٮ۪ن، عمرہ کرن والٮ۪ن پٮ۪ٹھ فخر کران رۄبِ کائنات فرشتن برونٛٹھ کنہِ۔ اور امہِ پتہٕ کیٛاہ ونان فرشتن؟ دپان چھِکھ، وٕچھِو فرشتو، وٕچھِو میٲنۍ بندٕ کوتاہ دوٗرِ پٮ۪ٹھ آیہِ یِم۔ تھٔکِتھ، گرد غُبار ہٮ۪تھ، تھکاوٹ چھکھ واریاہ، اور اُمید چھکھ میانہِ رحمتٕچ۔ اور امہِ پتہٕ بہٕ چھُس نہٕ وُچھمُت کینٛہہ، ییٖژاہ زیادٕ یِژھ حالت چھکھ، پننٮ۪ن گۄناہن چھِ مغفرت آمٕتۍ ژھانڈنہٕ۔ ہرگاہ یِم مےٚ وُچھن، یِہٕنٛز حالت کیٛاہ آسہِ؟ امہِ پتہٕ فرماوان رسول اللہ صلی اللہ علیہ وسلم کہِ اللہ تعالیٰ چھُ فرماوان زِ فرشتو، وٕچھِو، ییٖژاہ تہِ سیٚکہِ دانہٕ چھِ کائناتس اندر، ییٖتیٛاہ تہِ ایام چھِ کائناتس اندر دۄہ، اور ییٖتیٛاہ قطرٕ چھِ روٗدٕکۍ، ییٖتیٛاہ گۄناہ ہٮ۪تھ اگر کانٛہہ یِیہِ، یِمو منٛز آسہِ کانٛہہ گۄناہ گار، ییٖتیٛاہ گۄناہ آسنس، یِم سٲری گۄناہ چھُس مٹاوان ذاتِ ذوالجلال حضرت اللہ جل وعلا۔ اللہ اکبر۔ اور امہِ پتہٕ ییٚلہِ یِم وۄنۍ امہِ پتہٕ چھِ مس کاسان، اکہِ اکہِ مسہٕ والہٕ بدلہٕ چھُ یِمن اکھ اکھ نیکی یِوان لیکھنہٕ۔ اور امہِ پتہٕ یُتھُے یِم طواف چھِ کران، اور امہِ پتہٕ چھِ یِم رۄبِ کائنات سٕنٛدِ دربار تِتھی، زن تہِ چھِ یِم امے دۄہ ماجہِ زامٕتۍ۔ اللہ اکبر۔ یعنی یِہِنٛدۍ تمام گۄناہ چھِ مٹاوان ذاتِ ذوالجلال حضرت اللہ جل وعلا۔ بیٚیِس روایتس اندر چھُ آمُت، "افیضوا عبادی مغفورا لکم ولمن شفعتم لہ۔" فرماوان، یِم زن یِم حجاج کرام چھِ، یِم زن دعا چھِ منٛگان پانس خٲطرٕ، پننہِ مغفرتُک دعا، یِمن چھُ مغفرت کران رۄبِ کائنات، مغفور کران رۄبِ کائنات۔ لیکن یِمن ہٕنٛدِ خٲطرٕ یِم دعا منٛگان مغفرتُک یا کانٛہہ دعا، خاص کر مغفرتُک، تِمن تہِ چھُ مغفرت کاملہ کران عطا ذاتِ ذوالجلال حضرت اللہ جل وعلا۔ گوٚو حٲج صٲبس، عمرہ کرن وٲلِس، یِمن گژھِ خیال روزُن، پننٮ۪ن گۄناہن تہِ گژھِ مغفرت منٛگُن اور پننٮ۪ن باین مسلمانن ہٕنٛدٮ۪ن گۄناہن تہِ گژھِ مغفرتہٕ خٲطرٕ دعا کرُن۔ اور امہِ پتہٕ فرمان، ییٚلہِ زن یِم مزدلفہ چھِ امہِ پتہٕ نیران، فرماوان زِ یِمن چھُ رۄبِ کائنات مغفرت کران۔ امہِ پتہٕ ہسا چھُ اکھ فرشتہٕ یِوان، یہِ چھُ پٔتۍ کِنۍ یِمن یِتھ پٲٹھۍ تھپھ کران پھیٚکٮ۪ن دۄن درمیان۔ دپان چھُس، تتھ گژھن آسٕنۍ دِلٕکۍ کن بیدار، تتھ گژھِ ضمیٖر آسُن بیدار، سُہ گژھِ احساس آسُن۔ دپان چھُس، اے حج کرن والہِ، اے انسان، اے مسلمان، گژھ، سارنٕے گۄناہن کوٚرُے مغفرت پٔتمٮ۪ن رۄبِ کائناتن، گژھ کر وۄنۍ مستقبل خٲطرٕ عمل، وۄنۍ تھٲیزِ خیال۔ گوٚو امہِ پتہٕ چھُ وۄنۍ مسلمانس پانس تام، یہِ کمہِ آیہِ پکہِ اتھ حجس پٮ۪ٹھ، یُس زن حج کرن وول آسہِ۔ امہِ پتہٕ حج کِس سفرس دوران، حج ادا کرنس دوران چھِ کینٛہہ آداب تہٕ کینٛہہ احکام ملحوظ نظر تھاوٕنۍ۔ گۄڈٕنیُک چیٖز، یُس زن عازمِ حج آسہِ، عازمِ حجن پٮ۪ٹھ چھُ لٲزِم کہِ یُس زن حج تہٕ عمرہ کرن وٲلۍ آسن أمِس سۭتۍ، یہِ گژھِ نہٕ تِمن کُنے قٕسمُک ایٖزا واتناونٕچ کوٗشِش کرُن۔ اور أمۍ سٕنٛز نیت گژھِ آسٕنۍ گۄڈٕنیتھ صرف تہٕ صرف تقرب حضرت اللہ جل وعلا۔ أمۍ سٕنٛز نیت گژھِ آسٕنۍ زِ مےٚ گژھِ رۄبِ کائنات سٕنٛز خوشنوٗدی حٲصِل گژھٕنۍ۔ یہِ گوٚو گۄڈٕنیُک چیٖز۔ دوٚیِم، تِکیٛازِ اَسہِ چھِ پتہ پرٛٮ۪تھ کُنہِ عملِ صالحس چھِ قبوٗلیت خٲطرٕ شرط اخلاص۔ گوٚو أمِس گژھِ آسُن اخلاص، مےٚ گژھِ یہِ حج کرنہٕ سۭتۍ، یہِ عمرہ کرنہٕ سۭتۍ رۄبِ کائنات سٕنٛز رضا گژھٕنۍ حٲصِل۔ دوٚیِم چیٖز، یُس زن حج آسہِ کرن وول، عمرہ کرن وول، أمۍ سٕنٛدۍ سٲری حجِکۍ عمرہٕکۍ اخراجات گژھن آسٕنۍ رزقِ حلال اندر۔ ترٛیٚیِم چیٖز، تمام گۄناہن نِش گژھِ پزِ دِلہٕ توبہٕ کرُن۔ اور اگر أمِس کینٛہہ حقوٗق آسن ادا روٗزمٕتۍ کرنَے، أمِس آسہِ کانٛہہ لین دین، أمِس آسہِ کانٛہہ قرضہٕ، یہِ گژھِ سُہ ادا کرنٕچ کوٗشِش کرُن۔ اور بیٚیہِ گژھِ گرِکٮ۪ن کرُن تلقیٖن رۄبِ کائناتس کھوژنٕچ، اور گرِکٮ۪ن گژھِ یہِ وصیت کرُن کہِ یِم حقوٗق کٔرۍزیو ادا۔ اور امہِ پتہٕ ژوٗرِم چیٖز، زِ قرآن سُنت مُطابق گژھِ اکھ مُسلمان حج تہٕ عمرہٕکۍ احکام ہیٚچھُن۔ سُنی سُناین کتھن پٮ۪ٹھ گژھِ نہٕ انسان اعتماد کرُن کینٛہہ۔ پوٗنٛژِم چیٖز، احرام گنٛڈنہٕ پتہٕ گژھِ خصوٗصی طور مُسلمان زبٲنۍ ہُنٛد خیال تھاوُن۔ زبٲنۍ ہُنٛد خیال گژھِ تھاوُن، نہ گژھِ زبٲنۍ سۭتۍ واتناوُن کٲنٛسہِ نۄقصان، کٲنٛسہِ تکلیٖف، نہ اَتھٕ سۭتۍ۔ اور بیہوٗدٕ کلام، بیہوٗدٕ گفتگو نِش گژھِ پرہیز کرُن، خصوٗصی طور اَمہِ پتہٕ مُسلمان۔ یِم تہِ أمِس پنٕنۍ فارغ لمحات آسن، تِم گژھِ سٲری رۄبِ کائنات سٕنٛدِس اطاعتس اندر گُزارنٕچ کوٗشِش کرُن۔ رسول رحمت صلی اللہ علیہ وسلم ہا کوٚر بیان، فرمووُکھ، "فمن حج فلم یرفث ولم یفسق رجع کیوم ولدتہ امہ۔" فرمووُکھ زِ یُس زن حج کرِ، ییٚمۍ حج کوٚر، سُہ گژھِ خصوٗصی طور بیہوٗدٕ کلامو نِش دوٗر روزُن، یِمو نِش گژھِ پرہیز کرُن، گالی گلوچ گژھِ نہٕ کرُن، فسق فجوٗر گژھِ نہٕ کرُن، اور رۄبِ کائنات سٕنٛدِ نافرمٲنی نِش تہِ گژھِ سُہ دوٗر روزُن۔ اور أمِس کیٛاہ بدلہٕ دی رۄبِ کائنات؟ زن تہِ ہسا چھُ یہِ تَمے دۄہ زامُت ماجہِ، یعنی گۄنہو نِش پاک۔ اللہ اکبر۔ یہِ چھُ واپس یِوان تِتھے پٲٹھۍ زن تہِ چھُ ماجہِ یہِ زامُت، معصوٗم انسان، گۄنہو نِش پاک۔ اَمہِ پتہٕ شیٚیِم چیٖز زِ بھیٖڑ چھِ آسان، رش چھُ آسان، خصوٗصی طور حالتِ طواف، حالتِ سعی یا شیطانس کنہِ لاینس اندر، یِمن ترٛٮ۪ن جاین چھِ زیادٕ بھیٖڑ آسان۔ یِمن جاین گژھِ خصوٗصی طور مُسلمان خیال تھاوُن کہِ أمۍ سٕنٛدِ سببہٕ، أمۍ سٕنٛدِ ذٔریعہٕ گژھِ نہٕ بیٚیِس مُسلمانس تکلیٖف واتُن کینٛہہ، اتھ گژھِ خیال تھاوُن۔ اور سٔتِم چیٖز، مُسلمان گژھِ باجماعت نماز ادا کرنٕچ کوٗشِش کرُن۔ اور اَمہِ پتہٕ اتھ منٛز گژھِ نہٕ کٲہِلی کرُن کینٛہہ، کمزوٗری ہاوُن کینٛہہ۔ ٲٹھِم چیٖز، یِم زن خواتیٖن چھِ، سانہِ ماجہِ بیٚنہِ چھِ، یِم گژھن نہٕ غٲر محرمس برونٛٹھ کنہِ بے پردٕ آسنہِ کینٛہہ۔ خاص کر یہِ حجاب، یہِ گژھِ نہٕ یِمن آسُن تھوٚد تُلِتھ اَمہِ ساتہٕ کینٛہہ، غٲر محرمس ییٚلہِ یِم برونٛٹھ کنہِ آسن۔ گوٚو، یِم چھِ اہم کینٛہہ گُزارِشات ملحوظِ نظر تھاوٕنۍ أکِس مُسلمانس یُس زن حج کرنہٕ خٲطرٕ آسہِ۔ حجس چھِ واریاہ زیادٕ فضیلت، واریاہ زیادٕ عظمت، مقام تہٕ مرتب۔ عمرہس چھِ واریاہ زیادٕ فضیلت، مقام تہٕ مرتب قرآن سُنتس اندر بیان کوٚرمُت رۄبِ کائناتن تہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ یژھِن اَسہِ تہِ کرنٲیِن زیارت خانہ کعبٕچ اور اَسہِ تہِ کرنٲیِن زیارت مسجد نبوی صلی اللہ علیہ وسلم۔ وآخر دعوانا الحمد لله رب العالمين. أقول قولي هذا واستغفر الله لي ولكم ولسائر المسلمين. أخطأتم مني ومن الشيطان الرجيم، فاستغفروه إنه هو الغفور الرحيم. والسلام عليكم.